السلام علیکم ٹاٹھیو بچو، آز چھِ 25 جوٗن 2020۔ کلاس سون چھُ ژوٗرمہِ جمٲژ ہُنٛد، سبجکٹ چھُ کٲشُر۔ سون ٹاپک چھُ ماجہِ ہُنٛد شاپ۔ سُہ گوٚبریو، یہِ سبق کوٚر اَسہِ راتھ کمپلیٖٹ۔ آز چھِ ماجہِ ہُنٛد شاپٕکۍ سوال اَسہِ لیکھٕنۍ۔ گۄڈنیُک سوال چھُ وَنان، آفتاب، واو تہٕ زوٗن کوٚت گٔے سالس؟ یہِ گوٚبریو اَسہِ راتھ پوٚرمُت سبقس منٛز، تِم کوٚت گٔیے سالس؟ جواب چھُ، آفتاب، واو تہٕ زوٗن گٔیے ماتامال سالس۔ گٔیے نا ماتامال سالس؟ دوٚیِم سوال چھُ وَنان، زوٗنہِ کیٛاہ اوٚن پھُٹجہِ منٛز؟ تٔمۍ کیٛاہ اَنہِ تَتھ پھُٹجہِ منٛز؟ شاباش، زوٗنہِ اوٚن پھُٹجہِ منٛز ماجہِ کیُتھ سال۔ اَنہِ تٔمۍ أڑَن کھیٚیَن پانَس، أڑَن ووٚنُکھ بہٕ دِمہٕ پنٛنہِ ماجہِ خٲطرٕ۔ تَتھ پھُٹجہِ منٛز کیٛاہ اَنہِ تٔمۍ ماجہِ خٲطرٕ؟ سال۔ ترٛیٚیِم سوال چھُ وَنان، پھُٹِج کٔمِس کِژھ ٲس؟ تٔمِس سُہ پھُٹِج یُس ٲس، تہٕ دَجہِ منٛز بَنیٛا تٔمِس کینٛہہ سیُن ویُن، بَتہٕ کیٛاہ آسٮ۪س بوٚرمُت، سُہ سال وال، سُہ کَس خٲطرٕ ٲس؟ پھُٹِج ٲس ماجہِ کِژھ۔ سُہ کَس خٲطرٕ ٲس تٔمِس زوٗنہِ؟ ماجہِ کِژھ۔ سوال نمبر ژوٗرِم چھُ وَنان، آفتابَن تہٕ واوَن کیٛازِ نی زوٗنہِ پھُٹِج؟ تِمَن کیٛازِ نی تٔمِس پھُٹِج؟ سُہ پھُٹِج، یہِ آفتاب تہٕ واو، تِمَن رٔٹ نا سۄ زوٗن گَرِ تَتہِ نیٖرِتھ، یہِ ماتامال نیٖرِتھ، ووٚن، "اَتھ منٛز کیٛاہ چھِ، یہِ دِ یوٗرۍ؟" ہیوٚتُس اَتھ موٗرِتھ، تِمَن کیٛازِ نِیَس سۄ پھُٹِج؟ تِمو دوٚپُس، جواب چھُ اَمیُک، تِمو دوٚپُس، "مٲج چھِ بُڈ، مٲج چھِ بُڈ۔" کیٛاہ چھِ مٲج؟ بُڈ۔ سُہ چھَنہٕ سال کھٮ۪وان۔ أسۍ کھٮ۪مو ماجہِ ہٕنٛز ہَن تہِ پانسَے۔ ووٚنُن، "وَلہٕ یہِ یوٗرۍ، ہے، سُہ چھِ بُڈ گٔمٕژ، سُہ چھَنہٕ سال وال کھٮ۪وان کِہیٖنۍ۔ تہٕ أسۍ کھٮ۪مو تٔمۍ سٕنٛز ماجہِ ہٕنٛز ہَن تہِ پانسَے۔" تَوَے نِیَس تٔمِس سۄ پھُٹِج۔ تۄہہِ اوس سَمجھ یِوان؟ پَتہٕ سوال نمبر پوٗنٛژِم۔ کیٛاہ چھُ سوال نمبر؟